علیکم ورحمۃ اللہ. وۄنۍ چھِ واریاہ ویٖڈیو کِلِپ روکَن ٹوٹلی شاک گٔے چھِ وٕچھِتھ. زَن وَنان چھِ سری نگرَس سۭتۍ اَکھ لٔڑکی یُس زَن واتان چھِ ڈل گیٹ, لیکِن سُہ اوسمُت چھِ کِراے خانٛدارَس سۭتۍ أکِس, مطلب سُہ چھِ وَنان تٔمِس خانٛدارَس خبر کَتھ جایہِ نِمٕژ کِراے پَسنٛد, لیکِن تَمہِ پَتہٕ چھِ اَتھ تٔمۍ سٕنٛز ڈٮ۪ڈ باڈی مِلیمٕژ تٔمِس کَمرَس منٛز. تٔمِس خانٛدار چھِ وَنان مےٚ چھَنہٕ کٕہٕنۍ تہِ پَتہ یہِ کِتھ کٔنۍ چھِ, لیکِن فیملی ہُنٛد وَنان چھِ یہِ مَڈَر, یہِ چھِ کے مَڈَر. تۄہہِ تھاوان ویٖڈیو کِلِپ ویٖڈیو کِلِپ وٕچھِتھ برٛونٛٹھ بٲیِس اگر کٲنٛسہِ سٲنۍ چَنَل کٔرِو سَبسکرٛایب, ؤلِو وٕچھو ویٖڈیو کِلِپ کَرو مٔزیٖد أسۍ کَتھ. اَسہِ کوٚر أمۍ کورِ, مےٚ کوٚر پانے أمِس سۭتۍ, أمۍ چھُ وۄنۍ ٲسۍ أسۍ کران, اَسہِ یہِ اوس اَکہِ زٲژ, أسۍ ٲسۍ بیٚکِس زٲژ, أسۍ چھِ ڈَلَس منٛز بَسان پانہٕ, بٔچی ٲس لۄکٕٹ, اَسہِ نِبو وۄنۍ زاو أمِس پَتہٕ بَچہِ تہِ, أمِس زاو بَچہِ تہِ, أمِس گٔے 4 ؤری خانٛدرَس, مگر أمِس گٔے 3 ؤری تَنازَن مٲلنی. وۄنۍ کوٚر اَسہِ اوترٕ أمۍ سٕنٛدِس خانٛدارَس فون, دوٚپُس نہ چھِ ژٕ بَچہِ ژھانٛڈان نہ چھِ ژٕ زَنان ژھانٛڈان, ژٕ وَن ژےٚ کیٛاہ چھُے کَرُن. دوٚپُن أمۍ ہسا چھُ بَسُن, اَسہِ دوٚپُس اَتھ وَلہٕ یِم, أمِس دیُتُم مٲج گَرٕ یِنہٕ, ووٚنُس اگر بَسُن چھُ الگ بَس کِراے کَمرٕ, أمۍ روٚٹ الگ کَمرٕ کِراے, أمۍ روٚٹ کِراے کَمرٕ الگ, سُہ تہِ روٚٹمُت چھُ أمۍ کَتھ تام بَلاے منٛز, أسۍ چھِ سنی, أمۍ چھِ رۄپیَس محلَس منٛز أمِس کَمرٕ روٚٹمُت, تَتہِ چھِ سنی اکھ وٲحِد یِہٕے. أمۍ کوٚر مےٚ وۄنۍ فون وون کران, خالی گوٚو أمِس یَتھ گرٕ گٔمتِس, أمۍ چھِ الگ ڈیرٕ کَمرٕ روٚٹمُت. کٔژِ بَجہِ نَنیو کہِ تُہُنٛد بَچہِ چھُ تٔمۍ سُنٛد چھُ گوٚمُت یہِ حٲدثہٕ چھُ گوٚمُت؟ اَتھ چھُنہٕ پَیی نہٕ, مےٚ کوٚر فون یِتھَے کٲٹھۍ, مےٚ کوٚر نِکسٕے, بہٕ چھُس گرا أکِس منٛگان بیٚکِس منٛگان فون, مےٚ دوٚپ مےٚ چھِ آز رِچارٕج فونَس صُبحٲے مۄکلیمُت, بہٕ کَرٕ کورِ فون. اَتھ بوٗز مےٚ نٔوِی تٔمۍ سٕنٛز خانٛدار سٕنٛز کَتھ, یہِ چھِ دِوان بٕتھِ بٕتھِ, یہِ چھِ وَنان کٔمِس تانۍ, مےٚ چھُنہٕ پَیی باوُس اورٕ, یہِ ٲس پَتھر, بہٕ کُس تاوَن ژھٕن. مےٚ دِژ ہمساے بار دارِ کِنۍ کرٛٮ۪کھ, دوٚپمَس سُمَے ژٕ نیرتھ دارِ کِنۍ, مےٚ وٕچھ ژےٚ چھِ کیٛاہ تام گوٚمُت. تُہُنٛد بَچہِ ییٚمہِ سٕنٛز موت چھِ سَپدیمٕژ, تٔمۍ چھُ مےٚ وٕچھناو, تٔمِس چھُ ناو مےٚ وٕچھ 18 ؤری, 18 ؤری اہن حظ 18 ؤری, تٔمِس چھُ بَچہِ تہِ, لۄکُٹ موسوٗم بَچہِ. کوٗتاہ بوٚڑ چھُ تٔمِس بَچہِ؟ بَچہِ چھُ تٔمِس 2.5 وُہُر. 2.5 وُہُر چھُ بَچہِ. یُتھُے پَتہٕ تُہۍ تور گٔیوٕ تٔمۍ سُنٛد گَرٕ, ییٚتہِ چھُ وۄنۍ ؤری چھُ تٔمِس, تَتہِ کیٛاہ حالت ٲس تٔمۍ سٕنٛز؟ أسۍ آے تٔمۍ سٕے کِراے کَمرَس, تَتہِ اوس پُلیٖس بٔرِتھ, پُلیٖس اَسہِ برٛونٛٹھ اوس پُلیٖس تور وور. یِم چھِ تۄہہِ ایس ایم ایچ ہاسپِٹل ویٖجوَل سَوان, 18 ؤرِش مہوِش یہِ اوس پَنٕنِس کِراے کِس کَمرَس منٛز, ییٚمہِ سٕنٛز باڈی چھِ مِلیمٕژ کہِ تٔمِس چھُ اوسمُت, فیملی چھِ وَنان ایلِگیشن لگان یہِ ہسا چھُ مٔڈر, یہِ نسا چھُنہٕ پھٲش وٲش دامٕژ دِنہٕ کیٚنٛہہ. تۄہہِ سۭتۍ وٕچھو ویٖڈیو کِلِپ, تِمن کٔمنٹ کٔمنٹ ضروٗر لگ سٕے سٕنٛدِ بٔتھۍ اِجازت پَنُن تھٲے زیو خیال. اللہ حافظ.